معزز ناظرین، السلام علیکم۔ کرشی درشن یعنی زرعی منظرنامہٕ ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ دوستو، تۄہہِ چھِ پتہ کہِ مٮ۪وٕ صنعت چھِ بٔڑ بارٕ صنعت سانہِ کٔشیٖرِ ہٕنٛز۔ پرٛٮ۪تھ ؤری چھِ اَمہِ پٮ۪ٹھ اَسہِ لگ بگ 8000 ٹُو 10,000 کرور رۄپیَن ہٕنٛز آمدنی میلان۔ مگر اَسہِ چھُنہٕ أتی رُکُن کینٛہہ، اَسہِ چھُ انقلاب اَنُن اَتھ صنعتس منٛز، اَسہِ چھُ معیار تہِ بہتر بناوُن، اَسہِ چھُ مقدار تہِ بہتر بناوُن، تاکہِ یُس زَن مٲہِر وَنان چھِ کہِ 20,000 کرور رۄپیَن ہُنٛد پوٹینشل چھُ اَتھ انڈسٹری منٛز، سُہ ہٮ۪کو أسۍ پوٗرٕ پٲٹھۍ بروے کار أنِتھ۔ اَمہِ غرضہٕ خٲطرٕ چھِ اَسہِ مُختٔلِف اقدامات کَرٕنۍ۔ اَسہِ چھِ ییٚمہِ وقتہٕ أسۍ یہِ مٮ۪وٕ کُل لاگُن آسہِ، گۄڈٕ اگر اَسہِ یہِ مٮ۪وٕ کُل نرسری منٛز موٗجوٗد آسہِ، اَتھ چھُ اَسہِ صحیح احتیاط کَرُن، اَتھ چھِ اَصٕل اَسہِ پیوند کٲری کَرٕنۍ، اَتھ چھِ کھاد یِنۍ وقتَس پٮ۪ٹھ ترٛاوٕنۍ، اَتھ چھُ کَچھ کَڑُن، اَتھ چھِ گُڈٲے کَرٕنۍ۔ غرض تِم اقدامات چھِ کَرٕنۍ، ییٚمہِ سۭتۍ یہِ مٮ۪وٕ کُل اَسہِ کَم وقتَس منٛز نرسری منٛز تیار گژھِ تہٕ پَتہٕ ہٮ۪کون أسۍ یہِ بازرَس منٛز اَصٕل پٲٹھۍ کٕنِتھ۔ یِم مٮ۪وٕ کُلۍ ییٚمہِ وقتہٕ نرسری منٛز تیار گژھان چھِ، اَمہِ پَتہٕ چھِ أسۍ یِم تِمَن باغ والٮ۪ن منٛز ہٮ۪کان کٕنِتھ، یِم زَن تجارتی مقصد خٲطرٕ باغ بناوُن چھِ یَژھان۔ اَمہِ علاوٕ یِم زَن بیک یارڈَس منٛز، مطلب، گَرَس أنٛدۍ پٔکۍ زٕ کُلۍ، ژور کُلۍ آسَن مُختٔلِف مٮ۪وَن ہٕنٛدۍ یَژھان لگاوٕنۍ، تِم تہِ ہٮ۪کان چھِ یِم مٮ۪وٕ کُلۍ مٔلۍ ہٮ۪تھ۔ غرض اَتھ نرسری یۄس زَن یہِ چھِ ہارٹیکلچر چھِ، اَتھ منٛز تہِ چھِ روزگارٕکۍ واریاہ وسیٖلہٕ موٗجوٗد۔ وٕنکیٚنَس کیٛاہ احتیاطی تدابیٖر چھِ أزکِس موسمَس منٛز کَرٕنۍ، چوٗنٛکہِ وَندٕ کال درٛاو، اَتھ منٛز کیٛاہ چھُ اَسہِ اَتھ نرسری کَرُن تاکہِ مٮ۪وٕ کُل روزِ فربیہ، اَتھ مُتعلِق چھُ اَسہِ اَکھ زانکٲری سیگمنٹ تیار کوٚرمُت۔ ؤلِو پروگرام کِس ابتداہَس منٛز وٕچھو یِہوٚے سیگمنٹ۔ مٮ۪وٕ صنعت چھےٚ سانہِ کٔشیٖرِ ہٕنٛز ساروی کھۄتہٕ بٔڑ صنعت تہٕ اَتھ صنعت سۭتۍ چھِ اَلہٕ پَلہٕ 30 لَچھ لُکھ بِلواسطہٕ یا بِلا واسطہٕ جُڑِتھ۔ ییٚلہِ زَن سرکٲرۍ اعداد شُمارٕ مُطٲبِق 3 لَچھ ہیکٹیر زٔمیٖن رۄقبَس پٮ۪ٹھ سٲنۍ مٮ۪وٕ باغ پھٔہلِتھ چھِ تہٕ دۄہ کھۄتہٕ دۄہ چھِ وُسجار لبان۔ ٹیکنالوجی ہٕنٛدِس یَتھ نٔوِس دورَس منٛز چھِ سٲنۍ کاشتکار دوس زیادٕ کھۄتہٕ زیادٕ زٔمیٖن مٮ۪وٕ باغن ہٕنٛدِس دٲیرس منٛز اننٕچ سخ تقدو کران۔ امہِ مقصد باپتھ چھُ ہارٹیکلچر محکمہٕ دۄہ راتھ کٲم کٔرِتھ لوکہِ پیمانہٕ کٮ۪ن کاشتکارن پرٛٮ۪تھ مُمکِن مدد آیتن تھاوان۔ کٔشیٖرِ اندر چھےٚ مٮ۪وٕ کُلٮ۪ن ہٕنٛز بُنیاد نرسٔرین اندر تیار کرنہٕ یِوان۔ یِمہٕ نرسری چھےٚ ہارٹیکلچر محکمہٕ تہٕ کینٛژو تجرُبہٕ کار دوستو طرفہٕ قٲیِم کرنہٕ آمژٕ۔ ہارٹیکلچر محکمہٕ چھُ الہٕ پلہٕ پرٛٮ۪تھ ضلعہٕ سطحس پٮ۪ٹھ مٮ۪وٕ کُلٮ۪ن ہٕنٛز مُختٔلِف نرسریہِ تیار کٔرِتھ کاشتکار دوستن مُنٲسِب نرخن پٮ۪ٹھ تہٕ موزوٗن وقتس پٮ۪ٹھ یِم کُلۍ بوٗٹہٕ فراہم کران روزان۔ محکمہٕ طرفہٕ تیار کرنہٕ آمژو نرسریو منٛزٕ مُختٔلِف مٮ۪وٕ کُلۍ حٲصِل کرنہٕ باپتھ چھےٚ فروری رٮ۪تس اندر ایڈوانس بُکِنگ کرٕنۍ پٮ۪وان تہٕ حسبِ ضروٗرت مٮ۪وٕ کُلۍ چھِ موقعس پٮ۪ٹھٕے پرٛاونہٕ یِوان۔ پوٚز، ونٛدٕ کالس دوران چھےٚ یِمن نرسرین سخت نظر گُزر تھاوٕنۍ پٮ۪وان، تِکیازِ نرسرین منٛز موٗجوٗد کُلۍ بوٗٹہٕ چھِ نرم تہٕ نوزُک حالتس اندر وۄتھٕ واشر لبان۔ امہِ علاوٕ چھُ ہارٹیکلچر محکمہٕ تمام قصبن منٛز روزن والٮ۪ن ہٕنٛدِ باپتھ ہارٹیکلچرس مزید پوچھر دِنہٕ باپتھ بیک یارڈ پلانٹیشن سکیٖم تہِ متعارف کران آمٕتۍ، ییٚمہِ ذٔریعہٕ پرٛٮ۪تھ قصبس منٛز روزن وٲلِس پرٛٮ۪تھ عیالس مُختٔلِف قٕسمن ہٕنٛدۍ پانٛژھ مٮ۪وٕ کُلۍ 90 فیٖصدی سبسڈی پٮ۪ٹھ فراہم کران چھِ، یُتھ زن گامو علاوٕ قصبن منٛز روزن وٲلۍ عیال تہِ ہارٹیکلچر کِس زُمرس منٛز اننہٕ یِتھ ہٮ۪کن۔ یِم کُلۍ بوٗٹہٕ چھِ مارٕچ رٮ۪تس اندر محکمہٕ کٮ۪ن تمام سیل سینٹرن پٮ۪ٹھ آیتن آسان۔ یہِ کتھ چھےٚ ٹاکارٕ زِ ہارٹیکلچر شعبس وۄتھبو دِنہٕ تہٕ کٔشیٖرِ ہُنٛد پرٛٮ۪تھ کانٛہہ عیال امہِ کِس دٲیرس منٛز اننہٕ باپتھ چھےٚ UT سرکار پرٛٮ۪تھ مُمکِن قدم تُلان۔ سرکار چھےٚ کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ عیالس خۄشحال تہٕ ہارٹیکلچرس سۭتۍ جوڑُن یژھان۔ امہِ باپتھ پزِ لوٗکن برٛونٛہہ کُن یُن تہٕ فٲیدٕ تُلٕنۍ۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، درویش تقدیٖر بدلان تُہۍ۔ تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 18001801 551۔ ناظریٖن، چوٗنٛکہِ أسۍ چھِ کَتھ کَران وٕنکیٚنَس مٮ۪وٕ صنعتٕچ، وٕنکیٚنَس وۄنۍ وَنٛدٕ کال درٛاو، وٕنکیٚنَس چھُ سونٛتھ کالٕچ آمد آمد، وٕنکیٚنَس چھُ موزوٗن وقت، ییٚمہِ وقتہٕ سٲنۍ باغہٕ وٲلۍ پنٛنٮ۪ن باغَن منٛز نٔوۍ مٮ۪وٕ کُلۍ ہٮ۪کَن لگٲوِتھ۔ اگر تِمَن پرٛٲنۍ کَڑٕنۍ آسَن، تِم ہٮ۪کَن نٔوۍ لگٲوِتھ، یا نوٚو باغ کٲنٛسہِ لگاوُن آسہِ، یا گَرَس أنٛدۍ پٔکۍ اگر شوقیہ طور کانٛہہ آسہِ یَژھان ژوٗنٛٹھ کُل لگاوُن، ٹنٛگ کُل لگاوُن، سُہ ہیٚکہِ سُہ وٕنکیٚنَس لگٲوِتھ۔ تہٕ محکمہ ہارٹیکلچرُک تہِ چھُ اَتھ منٛز رول، یِمَن نِش تہِ چھِ یِم کُلۍ دٔستیاب۔ کیٛاہ تیٲری چھِ اَسہِ وٕنکیٚنَس کَرٕنۍ تہٕ کیٛاہ معاونت ہٮ۪کَن یہِ، یُس زَن یہِ ہارٹیکلچر محکمہٕ چھُ، یہِ کیٛاہ مدد ہیٚکہِ یِمَن باغ والٮ۪ن کٔرِتھ؟ اَتھ مُتعلِق چھِ مزیٖد زانکٲری دِوان ملک عابدہ جی، یِم زَن HDO ہاروَن چھِ۔ یِمَن سۭتۍ چھِ کَتھ کَران غلام حسن رٲتھٕر صٲب۔ ؤلِو وٕچھو یِم کیٛاہ خیال باوَتھ چھِ پانہٕ ؤنۍ کَران۔ عابدہ جی، تۄہہِ چھُو حظ خٲر مقدم یَتھ پروگرامَس منٛز۔ مےٚ ؤنۍ تو حظ، تیٲری کیٛاہ چھِ حظ وٕنکیٚنَس حظ؟ وٕچھ حظ، تۄہہِ چھُو وٕچھان وٕنکیٚس یُس زَن پرٛوٗنِنٛگ سیٖزَن اوس، سُہ گوٚو لگ بگ، لگ بگ ہیوٚتُن سُہ سَپدُن حظ۔ لگ بگ کٔر ساروی باغہٕ وٲلۍ، یِم دوس چھِ اَسہِ، تِمو مۄکلٲو وٕنکیٚس پرٛوٗنِنٛگ۔ وۄنۍ گوٚو یِمَن زَن وٕنکیٚس پرٛوٗنِنٛگ چھِ کَرنَے، تِمَن پَزِ گۄڈٕنیُک یہِ خیال تھاوُن کہِ تِمَن پَزِ سۄ پرٛوٗنِنٛگ حظ سَپداوٕنۍ، تِمَن پَزِ پرٛوٗنِنٛگ پنٛنٮ۪ن باغَن منٛز کَرٕنۍ۔ تہٕ باقٕے باقٕے یِم زَن تِمَن پرٛکاشَن چھِ، باقٕے خیال یِم پرٛوٗنِنٛگ منٛز چھِ تھاوٕنۍ، یعنی شاخ ترٲشی منٛز چھِ تھاوٕنۍ، تِم یِم زَن أسۍ وقتاً فوقتاً روزان چھِ، وَنٲنی روزان کہِ یِم زَن تِم بٔڑۍ شاخ چھِ ژَٹان، تِمَن پَزِ تِمَن وایِٹ لیڈ پینٛٹ کَرُن ژٔٹِتھ، یا باقٕے چوبات یا پیسٹ چھُ آسان۔ بیٚیہِ پَزِ تِمَن خاص کر، یہِ نہ یہِ سُہ چھُ أسۍ وَنٲنی روزان کہِ تِمَن پَزِ اَکھ ٹرٛینَر، ییٚمِس زَن پوٗرٕ آسہِ پَتہ اَمہِ ٹرٛینِنٛگ پرٛوٗنِنٛگ ہِنٛز، تِمَن پَزِ سُہ کَرُن۔ کیٛازِکہِ تۄہہِ چھو پَتہ کہِ یُس اَسہِ چھُ آسان برونٛٹھ کالہِ یُس اَسہِ مٮ۪وٕ نیرِ، صحیح نیرِ، رنٛگدار نیرِ، کوانٹِٹی نیرِ مٮ۪وٕچ صحیح، سُہ چھُ سورُے آسان اَسہِ أتھۍ پرٛوٗنِنٛگ پٮ۪ٹھ، اَتھ شاخ ترٲشی پٮ۪ٹھ ڈِپٮ۪نٛڈ۔ اس لیے چھُ اَمیُک خاص خیال تھاوُن کہِ یہِ چھَنہٕ یِتھَے پٲٹھۍ کہِ چلو وۄنۍ اگر سِکِپ چھِ کٲنٛسہِ گٔمٕژ تہٕ سُہ دَپہِ چلو وۄنۍ کَرو أسۍ سِکِپ، ییٚمہِ ؤری کَرو نہٕ أسۍ کینٛہہ، یہِ چھُ ضروٗری کَرٕنۍ۔ کیٛازِکہِ وُنہِ چھُ کینٛہہ دۄہ، وُنہِ چھُ موسم، سُہ ہیٚکہِ حظ یہِ نہ یہِ پرٛوٗنِنٛگ شاخ ترٲشی ہیٚکہِ سُہ کٔرِتھ۔ تہٕ دوٚیِم چھُ اَسہِ حظ یہِ کہِ بیٛاکھ چھُ اَسہِ وٕنکیٚس خاص چیٖز چھُ اَسہِ وٕنکیٚس چھُ اَسہِ گرٛافٹِنٛگ ہُنٛد، یعنی کہِ اَسہِ چھُ یہِ نہ یہِ پیوَنٛد کٲری ہُنٛد موسم ہیوٚتُن وۄنۍ یُن۔ اَتھ منٛز چھُ اَسہِ یہِ کَرُن، اَتھ منٛز گۄڈٕنِچ کَتھ وَنو أسۍ یہِ کہِ یِمَن زَن آلریڈی باغ بٔنِتھ چھِ، یِمَن زَن باسان چھُ کہِ اَسہِ نہ سا چھِنہٕ باغ دِوان صحیح، چھِنہٕ اَسہِ دِوان یہِ مٮ۪وٕ کینٛہہ، بھرپوٗر پٲداوار چھُنہٕ دِوان، یا کوالٹی چھَنہٕ ٹھیٖک مٮ۪وٕچ کینٛہہ، یا پرٛٲنۍ یِم زَن اَسہِ یِمَن نہٕ زَن کَمرشَل ویلیوٗ چھُ تیوٗتاہ کینٛہہ، یِم زَن مارکیٹَس منٛز چھَنہٕ ویرایٹیٖز چَلان کینٛہہ، تِم باغہٕ وٲلۍ دوس اگر یَژھَن کہِ پَنُن باغ یَژھَن کَرُن، نوٚو یَژھَن کَرُن، یَتھ أسۍ وَنان زَن چھِ ریجوٗنیٹ چھُ، نٔو زِندگی اگر یَژھَن دِنۍ تِم، تِم ہٮ۪کَن وٕنکیٚس کٔرِتھ حظ، یَتھ زَن أسۍ وَنان چھِ ٹاپ ؤرکِنٛگ۔ کُلِس چھِ آسان زٕ حِصہٕ، روٗٹ سٹاک چھُ آسان، بیٚیہِ چھُ آسان ساین حظ۔ روٗٹ سٹاک یعنی کہِ یُس زَن جڑ چھُ آسان کُلیُک، بیٚیہِ چھُ آسان ساین، یَتھ پٮ۪ٹھ زَن، یُس زَن أسۍ پٮ۪ٹھٕ تَتھ لاگان چھِ۔ نرسری سٹاکَس منٛز چھُ وٕنکیٚس اَکھ موزوٗن ٹایم، ییٚتٮ۪ن زَن ییٚمہِ وِزِ اَسہِ زَن گرٛافٹِنٛگ چھِ کَرٕنۍ۔ یُس زَن اَسہِ اَکھ طریٖقہٕ چھُ آسان مولڈ، نہ، سٹوٗلِنٛگ یا سٹوٗلِنٛگ چھُ یا یہِ نہ یہِ ماوُنٛڈِنٛگ چھُ اَکھ طریٖقہٕ، ییٚمہِ سۭتۍ أسۍ زَن بَناوان چھِ کُلیُک موٗل، یَتھ منٛز أسۍ بَناوان چھِ۔ سُہ موٗل چھُ اَسہِ وٕنکیٚس تیار آسان، سُہ چھِ أسۍ کَڑان حظ، تَتھ منٛز چھِ آسان نِکۍ نِکۍ روٗٹ آمٕتۍ۔ سُہ چھِ أسۍ کَڑان تہٕ سُہ چھِ أسۍ، تَتھ پٮ۪ٹھ چھِ أسۍ وٕنکیٚس، یا ہٮ۪کو أسۍ، اَتھ چھِ زٕ طریٖقہٕ حظ گرٛافٹِنٛگ ہِنٛدۍ ہٮ۪کان کٔرِتھ، یا ہٮ۪کان تِم کٔرِتھ فیٖلڈَسٕے منٛز، ییٚتٮ۪ن زَن کُل لٲگِتھ چھُ، تَتٮ۪ن اَنو أسۍ اَکھ ساین، یُس زَن تَتھ أسۍ پٮ۪ٹھٕ لاگو، یا ہٮ۪کو أسۍ یِم حظ کٔڑِتھ، کُنہِ جایہِ چھِ اَسہِ کانٛہہ پرٛوٹیکٹِڈ جاے، ییٚتٮ۪ن زَن تھوڑا گرمی تہِ آسہِ، توٚتَن ہٮ۪کو أسۍ یہِ موٗلہٕ دار، یہِ لۄکُٹ کُل یُس زَن آسہِ، روٗٹ سٹاک زَن أسۍ وَنان چھِ پنٛنہِ زبٲنۍ منٛز، سُہ اَنو، تَتھ کَرو أسۍ حظ یہِ پیوَنٛد کٲری کَرو أسۍ اَتھ تٔتی نَس۔ تہٕ اَتھ منٛز پیوَنٛد کٲری منٛز تہِ چھُ اَسہِ خاص خیال تھاوُن، ییٚلہِ أسۍ پیوَنٛد کٲری کَرو، اَتھ چھِ واریاہ دوس وَنان حظ، أسۍ چھِ واریاہ کُلۍ کَران، اَمہِ پَتہٕ چھُ اَسہِ، اَسہِ چھُنہٕ سَکسیسفُل روزان حظ یہِ، یُس زَن یہِ کَمپیٹِبٕل چھُنہٕ، گرٛافٹ چھُنہٕ اَسہِ صحیح پٲٹھۍ لَگان کینٛہہ۔ اس لیے چھُ اَتھ منٛز گژھان حظ کُل تہِ خراب تہٕ بیٚیہِ یُس ساین مٔٹیٖریَل محنت چھِ آسان کٔرمٕژ، سۄ تہِ چھِ گژھان۔ اَتٮ۪ن چھُ خاص خیال اَسہِ حظ تھاوُن، ییٚلہِ أسۍ زَن اَتھ گرٛافٹِنٛگ کَرو، یعنی کہِ ییٚلہِ أسۍ یہِ پیوَنٛد اَتھ پٮ۪ٹھ لاگو۔ گۄڈٕنِچ کَتھ یہِ چھِ کہِ یُس پیوَنٛد أسۍ اَنو، پیوَنٛد چھُ اَسہِ اَنُن حظ اَکھ نون پیڈِگری پٮ۪ٹھ، یعنی کہِ یہِ چھُ اَسہِ تَمہِ کُلہِ پٮ۪ٹھ تُلُن، ییٚمِچ اَسہِ پَتہ آسہِ کہِ یہِ چھُ زٲژَل کُل، زٲژَل کُل، ییٚمِچ اَسہِ پَتہ آسہِ، اَتھ ہا چھِ کوالٹی تہِ اَصٕل، اَتھ ہا چھِ پرٛوڈَکشَن تہِ چھِ اَمِچ اَصٕل، پَرکھٲوِتھ آسہِ، تَمیُک چھُ اَسہِ ساین مٔٹیٖریَل تُلُن، یُس زَن اَسہِ یہِ پٮ۪ٹھٕ چھُ اَتھ لاگُن روٗٹ سٹاکَس، سُہ چھُ اَسہِ اَنُن زٲژَل کُلہِ پٮ۪ٹھٕ تہٕ سُہ چھُ اَسہِ لاگُن۔ تَمہِ پَتہٕ چھُ اَسہِ اَکھ، ییٚلہِ زَن أسۍ اَتھ، یہِ نہ یہِ کَرو، گرٛافٹ کَرو، اَمہِ پَتہٕ تہِ چھُ اَسہِ کینٛہَن کَتھَن ہُنٛد خیال تھاوُن۔ أسۍ چھِ اَتھ لَگاوان حظ یِتھ پٲٹھۍ زَن اَکھ اَکھ گژھِ آسُن گۄڈٕنِچ کَتھ، یُس اَسہِ یہِ روٗٹ سٹاک چھُ حظ، یۄس زَن اَسہِ جَڑ چھُ، یَتھ پٮ۪ٹھ أسۍ نہ لگاوان چھِ، سُہ تہٕ یُس اَتھ پٮ۪ٹھٕ یہِ ساین مٔٹیٖریَل چھُ، یعنی کہِ یُس أسۍ پٮ۪ٹھٕ اَتھ لٔنٛڈ لگاوُن، پایونٛد کَرو، سُہ گژھِ آسُن لگ بگ حظ اِکوَل نہ تھِکنٮ۪س ہُنٛد، یعنی کہِ اَکی مۄچرُک گژھِ سُہ آسُن۔ یہِ چھُنہٕ ضروٗری اَکی مۄچرٕکۍ آسَن، مگر کوٗشِش گژھِ کَرٕنۍ کہِ تِم آسَن اَکی مۄچرٕکۍ، کیٛازِکہِ یُس زَن یہِ اَکی مۄچرُک آسان چھُ، اَمہِ منٛز چھُ اَسہِ آسان سَکسٮ۪س چھِ اَمہِ منٛز گژھان ہٮ۪کان اَسہِ زیادٕ میٖلِتھ۔ یُس یہِ کَمپیٹِبِلٹی چھِ یِمَن روزان یا یہِ گرٛافٹ سَکسٮ۪س چھِ گژھان، یہِ چھِ گژھان زیادٕ پَہَن۔ بیٚیہِ چھُ بیٛاکھ خیال تھاوُن کہِ ییٚلہِ أسۍ اَتھ، تۄہہِ آسِوٕ وٕچھمُت کہِ ییٚلہِ أسۍ زَن روٗٹ سٹاک تہٕ ساین چھِ جوڑان، یعنی کہِ جَڑ تہٕ بیٚیہِ أسۍ پیٚٹھِم حِصہٕ چھِ أسۍ اَتھ جوڑان، اَمہِ وِزِ چھِ أسۍ پٮ۪ٹھٕ حظ اَتھ لِفافہٕ ہن اَکھ وَلان، یَتھ أسۍ الکاتھیٖن چھِ وَنان۔ سُہ چھُ تَمہِ وِزِ تہِ چھُ، یہِ چھُ اَکھ، یہِ چھُنہٕ مطلب یِتھَے پٲٹھۍ ژھُن اَسہِ ؤلِتھ تہٕ تَتٮ۪ن تہِ چھِ اَتھ حظ ایٚکٕسپٔرٹایز اَکھ ضروٗرت۔ تَتٮ۪ن تہِ گژھِ اَکھ مٲہِر آسُن کہِ بہٕ وَلہٕ اَتھ تَمہِ طریٖقہٕ وَلہٕ بہٕ اَتھ کہِ اَتٮ۪ن گژھِ نہٕ ایر سپیس گژھِ نہٕ اَتٮ۪ن حظ روزٕنۍ کینٛہہ۔ اَتھ گژھِ جوڑ مُکمل آسُن، بیٚیہِ صحیح گژھن یِم روزٕنۍ، بیٚیہِ گژھِ نہٕ یہِ، یُس زَن اگر أسۍ نہ یہِ موم جام چھِ وَلان، الکاتھیٖن چھِ وَلان، اَتھ گژھِ نہٕ ہوا روزُن حظ۔ یہِ چھُ تَمہِ طریٖقہٕ لگاوُن کہِ اَتھ گژھِ نہٕ أنٛدرٕ روزُن حظ ہوا کینٛہہ۔ تَمہِ سۭتۍ یُس اَسہِ یہِ یوٗنین روزِ، یہِ روزِ اَسہِ حظ سَکسیسفُل۔ تہٕ بیٛاکھ چھِ، بہٕ وَنو تۄہہِ، یُس مےٚ تۄہہِ وٕنی ووٚن کہِ اگر اَسہِ باغہٕ وول چھُ وٕنکیٚس دوس وَنان کہِ مےٚ چھُ باغ لگومُت، مگر مےٚ نہ حظ چھُنہٕ سُہ تِتھ پٲٹھۍ تیُتھ پرٛوڈَکٹِو کینٛہہ، تیُتھ۔ وۄنۍ چھُ تٔمۍ لگومُت، سُہ ہیٚکہِ نہٕ وۄنۍ اَتھ یَکمُش سورُے کٔڑِتھ، بوٚڑ آسہِ کُل گوٚمُت۔ تٔمِس ہیٚکہِ، یہِ چھُ وٕنکیٚس اَکھ موزوٗن ٹایم کہِ سُہ ہیٚکہِ کٔرِتھ اَتھ حظ ٹاپ ؤرکِنٛگ۔ ٹاپ ؤرکِنٛگ یعنی کہِ چھُ، یہِ چھُ أسۍ ریجُونیٹ اَکہِ حِساب کَران، نَوٮ۪ر دِوان اَتھ باغَس۔ ٹاپ ؤرکِنٛگَس منٛز تہِ ہیٚکہِ سُہ اَکھ کٔرِتھ، تَتھ منٛز چھِ تٔمِس خاص خیال تھاوُن کہِ ییٚلہِ زَن فرٛوٗٹِنٛگ سیٖزَن چھُ آسان، ییٚلہِ زَن کُلِس پٮ۪ٹھ حظ مٮ۪وٕ چھُ آسان، تَمہِ وِزِ چھُ تٔمِس خاص خیال تھاوُن تَمہِ مٮ۪وُک، کُلۍ کَرٕنۍ تَمی وِزِ مارٕک کہِ کَتھ کُلِس پٮ۪ٹھ چھُ جان مٮ۪وٕ حظ وَسان، یا کَتھ کُلہِ، کَتھ لَنٛجہِ چھِ کالٹی، کَتھ چھِ اَصٕل۔ ییٚلہِ أمۍ تَمہِ وِزِ تھوٚو یہِ، أمِس چھِ یہِ مارٕک تَمہِ وِزِ حظ کَرٕنۍ، ذہنَس منٛز تھاوٕنۍ، اِوٕن مارٕک تھاوٕنۍ، نِشان تھاوُن۔ مارکَر سۭتۍ تھاوٮ۪س، چاک سۭتۍ تھاوٮ۪س، ییٚمہِ سۭتۍ أمِس خۄش گژھِ۔ أمِس چھِ یِم تھاوٕنۍ نِشان کہِ مےٚ چھُ، ییٚلہِ مےٚ سیٖزَن واتہِ، تَمہِ وِزِ چھُ مےٚ یِموٕے کُلیو پٮ۪ٹھ تُلُن یہِ ساین مٔٹیٖریَل، یَتھ زَن یہِ، ییٚمہِ سۭتۍ یہِ ٹاپ ؤرکِنٛگ کَرِ۔ اَمہِ سۭتۍ کیٛاہ ہیٚکہِ أمِس فٲیدٕ یِتھ، یُس زَن أمِس اَنپرٛوڈَکٹِو آسہِ کانٛہہ؟ کیٛازِکہِ تُہۍ چھِو وٕچھان، تِمَن چھُ، سُہ چھُ وَنان، مےٚ نہ حظ چھُنہٕ باغَس کِہیٖنۍ نیران، یا کالٹی چھَنہٕ مٮ۪وٕچ خاص کینٛہہ، یا دوٚیِم، یہِ نہ، ترٛیٚیِم کَتھ چھِ یہِ کہِ کانٛہہ یُس زَن یہِ کَمرشَل ویلیوٗ چھُنہٕ تِمَن، آنہٕ ژور یَتھ بَنہٕ سُہ چھُنہٕ أمِس سۄ ویرایٹی کینٛہہ۔ تَتھ منٛز ہیٚکہِ یہِ کٔرِتھ، یَتھ زَن کَمرشَل ویلیوٗ آسہِ یَتھ ویرایٹی، یا یَتھ پرٛوڈَکشَن اَصٕل آسہِ۔ تِم ووٚنوٕ مےٚ تۄہہِ، أمۍ آسَن تِم آلریڈی سِلیکٹ کٔرمٕتۍ، مارٕک کٔرمٕتۍ، تِم اَنہِ یہِ، یہِ چھُ صحیح ٹایم، یہِ لاگہِ تِم۔ ہر کُنہِ کُلِس کَرِ یہِ، أکِس کُلِس منٛز کَرِ یہِ، یُس زَن اَکھ اَکھ لٔنٛڈ چھِ، لگ بگ لگ بگ لاگہِ یہِ اَکھ اَکھ زٕ زٕ ترٛایہِ تَتھ منٛز یہِ حظ یہِ سیان مٔٹیٖریَل، یعنی کہِ یِم یِم لنٛجہِ چھِ أمۍ مارٕک کَرِمَژ، تِموٕے منٛز لاگہِ یہِ۔ یہِ چھُ لگ بگ یُس أمِس آسہِ لنٛجہِ گٔرتھ، یعنی کہِ مۄچَر یوٗتاہ آسہِ، ترٛےٚ تہِ ہیٚکہِ لٲگِتھ، مگر پریفریبلی گژھن لاگٕنۍ حظ زٕ لنٛجہِ، اگر ٹھیٖک چھُ، یَتھ پٮ۪ٹھ واتَن، زٕ لنٛجہِ لگاوِ یہِ، تَمہِ پَتہٕ کَرِ یہِ، أمِس گژھِ یہِ سورُے، مطلب، اَکہِ نوٚو جان میلہِ أمۍ سٕنٛدِس باغَس حظ۔ نوٚو باغ لاگنہٕ خٲطرٕ چھِ تِمَن حظ گۄڈٕنِچ کَتھ یُس چھُ، سُہ چھُ سویِل ٹیسٹِنٛگ کَرٕنۍ۔ سویِل ٹیسٹِنٛگ وَنہٕ بہٕ یہِ کہِ یا ہٮ۪کَن، تِمَن ہٮ۪کو أسۍ، سویِل ٹیسٹِنٛگ چھُ واریاہ ایٖزی، یا ہٮ۪کَن تِم سٲنِس دفترَس منٛز یِتھ تہٕ ہیٚچھِتھ طریٖقہٕ کِتھ پٲٹھۍ چھُ سویِل، أسۍ چھِ تِمَن پَنٕنۍ آفِشَل، یِم حظ فیٖلڈ آفِشَل چھِ آسان، تِم سوزان، تِم چھِ وٕچھان کِتھ پٲٹھۍ چھُ یہِ سویِل ٹیسٹ کَرُن، تہٕ یہِ چھُ فرٛی آف کاسٹ۔ یُس سون ڈِپارٹمٮ۪نٛٹ چھُ، یہِ چھُ مُفتٕے، اَتھ چھُنہٕ تِمَن کانٛہہ پونٛسہٕ ضوٚرَتھ۔ تَمہِ پَتہٕ یی تِمَن تَمہِ سویلہِ ہُنٛد ٹیسٹ، اَسہِ کیٛاہ چھُ یَتھ منٛز لاگُن، تَمہِ پَتہٕ لاگَن یہِ۔ خاص چھِ میٛٲنۍ رِکوٮ۪سٹ حظ یہِ، یِم زَن اَسہِ سٲنۍ باغہٕ وٲلۍ دوس چھِ، کہِ تِمَن یُس زَن کُل چھُ لَگاوُن، سُہ چھُ تِمَن اَنُن حظ اَکہِ رَجِسٹٲرڈ نرسری پٮ۪ٹھ۔ अरे हरकू वाह, बीज, कीटनाशक और आज खाद भी। अरे इतना खर्चा कहाँ से? अरे खर्च की चिंता किसे है, मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया, एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ। ناظریٖن، گاڈن ہُنٛد شعبہٕ تہِ چھُ وٕنکیٚنَس ییٚتہِ ترقی ہٕنٛز وَتہِ پٮ۪ٹھ گامزن۔ تۄہہِ چھِ پتہ کہِ أسۍ چھِ ییٚتہِ مُختٔلِف قٕسمَن ہٕنٛزٕ گاڈٕ فارمَن منٛز نوٚوراوان۔ مثلاً، أسۍ چھِ کارپ گاڈٕ ییٚتہِ ہٮ۪کان پٲلِتھ یِمَن فارمَن منٛز، أسۍ چھِ ٹرٛاوُٹ گاڈٕ ییٚتہِ وۄپداوان یِمَن، یِم زَن یِم اَسہِ ییٚتہِ جدیٖد قٕسمَن ہٕنٛدۍ یِم فارم چھِ تِمن منٛز۔ مگر اکھ بوٚڑ بارٕ فارم یُس زن سرکٲرۍ سطحس پٮ۪ٹھ وٕنکیٚنس کٲم کران چھُ، سُہ گوٚو ٹراوُٹ فِش فارم کۄکرناگس منٛز۔ یہِ چھُ یِوان ماننہٕ ایشیاہُک ساروی کھۄتہٕ بوٚڑ ٹراوُٹ فارم۔ اتہِ چھِ ریسرچ یِوان کرنہٕ، اتہِ چھُ بیول یِوان کرنہٕ، اتہِ یِوان تیار کرنہٕ، اتہِ چھِ مُختٔلِف پہلوٗ یِم زن یِم امہِ ٹراوُٹ گاڈِ ہٕنٛدۍ چھِ، تِمن پٮ۪ٹھ چھُ اتہِ یِوان ریسرچ کرنہٕ۔ چوٗنٛکہِ یہِ گاڈ ییٚمہِ وقتہٕ یہِ چھُ آسان گۄڈٕ لۄکُٹ اکھ گُرُن ہیوٗ چھُ آسان، یہِ گۄڈٕ چھُ آسان یہِ بیول، پتہٕ چھُ یِوان لۄکُٹ سُہ گُرُن بناونہٕ، تَمہِ پتہٕ چھُ یِوان یہِ فارمرن منٛز یہِ تقسیٖم کرنہٕ، یِم چھِ پننٮ۪ن فارمن منٛز پتہٕ یہِ رچھان۔ کِتھ پٲٹھۍ ہٮ۪کون أسۍ یہِ اصل پٲٹھۍ یہِ گاڈ رٔچھِتھ امہِ گُرنہٕ پٮ۪ٹھٕ، ییٚمہِ وقتہٕ أسۍ یہِ بازرس تام ہٮ۪کون یہِ سوٗزِتھ، اَسہِ میلہِ جان پونٛسہٕ ٹوٗنٛک اَتھ، کہِ کیٛاہ چھُ یہِ سورُے عمل، اَتھ مُتعلِق چھُ مزیٖد زانکٲری دِوان سید منظوٗر احمد صٲب، یِم زَن فارم سپروائزر چھِ اَتہِ، اَتھ TFF کۄکرناگَس منٛز۔ یِمَن سۭتۍ چھِ کَتھ کَران محمد شفیع زِندہ دِل۔ منظور صٲب، السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ حضرت، یِتھ پٲٹھۍ زَن تۄہہِ گوشن گوٚو کہِ ییٚمہِ ساتہٕ زَن 5 گرام یہِ گُرُن أنٛدرٕ درٛاو، اہن حظ۔ ہیچری اندر، تہٕ یہِ گوٚو تۄہہِ حوالہٕ۔ یس سر۔ تہٕ تُہۍ فرمٲیتو کہِ کمو کمو مراحلو منٛز چھُ أمِس پٮ۪وان نیرُن، ییٚمہِ ساتہٕ زَن یہِ پَتہٕ تیار چھُ گژھان سیٚلہِ لایق؟ وٕچھِو سر، بہٕ کَرٕ یِتھ پٲٹھۍ عرض، تۄہہِ آسیو وقتاً فوقتاً وٕچھمُت تہِ، یُس زَن یہِ ٹراوُٹ چھِ، یہِ چھِ واریاہ نوزُک گاڈ حظ، بنسبت یۄس زَن اَسہِ کٲشِر گاڈ شازوتھریکس ییٚتہِ چھِ یا کارپ چھِ، تَتھ نسبت چھِ یہِ واریاہ حظ، یہِ ہسا یہِ، صفٲیی پسنٛد گاڈ۔ آ، سینسِٹِو گاڈ۔ سینسِٹِو گاڈ۔ اَسہِ حظ چھِ یَتھ منٛز خاص کر أمِس گۄڈٕنیتھٕے پٮ۪وان صفٲیی ہُنٛد خیال تھاوُن۔ ییٚمہِ ساتہٕ یہِ أنٛدرٕ نٮ۪بر چھِ ہیچری منٛز نٮ۪بر کَڑان، پَتہٕ چھِنہٕ أسۍ یِمن ریسوین منٛز ترٛاوان، یہِ چھُ اَسہِ پٮ۪وان گۄڈٕ سن ڈراے حظ کَرُن۔ کیٛازِ اَتھ منٛز ما آسہِ کینٛہہ جٔرمٕز، اَتھ منٛز ما آسہِ کانٛہہ یہِ، ییٚمہِ سۭتۍ یہِ نۄقصان آسہِ اَتھ شیٖڈَس اَسہِ واتنایہِ۔ تَمہِ پَتہٕ چھُ اَسہِ پٮ۪وان اَسہِ یہِ بالکل واش حظ کَرُن۔ اَتھ چھُ KMnO4 أسۍ ترٛاوان، یہِ چھِ أسۍ لگ بگ 1 گھنٹہٕ أسۍ تھاوان اَتھ منٛز آب، یُس زَن تمام کینٛہہ اگر جٔرمٕز اَتھ منٛز کینٛہہ آسن، کینٛہہ اِنسیکٹٕس آسن، تِم گژھن یہِ حظ یہِ مَرن اَمہِ سۭتۍ۔ تَمہِ پَتہٕ چھِ أسۍ یہِ شیٖڈ ترٛاوان، اَتھ چھُ واٹر لیول حظ گۄڈٕنیتھٕے پٮ۪وان 1 آنٛچ، 2 آنٛچہِ، 3 آنٛچہِ تھاوُن أسۍ یہِ حظ یہِ واٹر لیول۔ تَمہِ پَتہٕ چھِ اَتھ وقتاً فوقتاً وارٕ وارٕ، وارٕ وارٕ، وارٕ یِمَے 10 دۄہ 15 یوٚتام یہِ تھوڑا گرٛوتھ کَرِ، تَمہِ پَتہٕ چھِ پٮ۪وان واٹر لیول تہِ بَڑاوٕنۍ۔ بیٚیہِ چھُ اَسہِ پٮ۪وان خاص کر اَتھ فیٖڈ ہیبٹُک زیادٕ خیال تھاوُن، تِکیٛازِ اگر بَجہِ گاڈِ حظ فاقہٕ لَگہِ تہِ دۄہ 2 دۄہ، گٲنٛٹہٕ 2 گٲنٛٹہٕ، سُہ ہیٚکہِ برداشت کٔرِتھ۔ یہِ چھِ لۄکٕٹ گاڈ حظ، یہِ چھُ یِتھ پٲٹھۍ دۄدٕ شیٖر بَچہِ خاص کر۔ بِلکُل، بِلکُل۔ یہِ چھُ یہِ بَچہِ ہٮ۪وان وَدُن، مگر ماجہِ چھُ فِکرِ تَران، ہے، بہٕ دِمہٕ أمِس دۄد، بہٕ دِمہٕ أمِس شیٖر۔ مگر یۄس یہِ گٲڈ چھِ، یہِ چھِ نٮ۪زبٲنۍ۔ اَسہِ چھُ پٮ۪وان بِلکُل اَتھ خاص خیال تھاوُن کہِ یہِ وَنہِ نہٕ بار بار مےٚ لٔج بٔچھِ کینٛہہ۔ اَسہِ چھُ لگ بگ حظ، لگ بگ اَسہِ دۄہَس منٛز اگر دۄہَس 10 گٲنٛٹہٕ آسہِ یا 12 گٲنٛٹہٕ آسہِ، یوٚتام سوٗرج ڈُبہِ، یوٚتام آفتاب لوسہِ، توٚتام چھِ اَسہِ پٮ۪وان اَسہِ یَتھ فیٖڈ دِنۍ کنٹِنیوٗ۔ أسۍ چھِ اَسہِ باضٲبطہٕ روسٹر حظ بَناوان، کُس کُس مُلٲزِم تھاوُن أسۍ فیٖڈ ڈیوٹی، تِمَن چھِ ایٚکسکلوٗسِولی ڈیوٹی آسان صرف أمِس گاڈِ، أمِس شیٖر خار، أمِس بَچَس یہِ فیٖڈِ بوکا بوکا ترٛاوُن، فیٖڈِ مۄٹھا مۄٹھا، ییٚمہِ سۭتۍ عادت تہِ گژھِ۔ تِکیٛازِ أمِس چھُ آسان ہیچری منٛز آلریڈی عادت گوٚمُت، تِکیٛازِ أمِس چھُ پٮ۪وان ہیبِٹ اَسہِ بَناوُن۔ تِکیٛازِ یِتھ پٲٹھۍ لۄکٹِس بَچَس أسۍ بِسکوٗٹ رَژھا دِمو، سِرلیک رَژھا دِمو، تِتھ پٲٹھۍ چھُ أمِس پٮ۪وان یہِ پوڈَر ٹایپہٕ پَتہٕ وارٕ وارٕ، وارٕ وارٕ، پَتہٕ چھِ أسۍ سایز تہِ اَتھ بَڑاوان فیٖڈَس۔ تہٕ تَمہِ پَتہٕ چھُ یہِ گژھان 10 گرام، 15 گرام، یُس زَن أسۍ پرٛایویٹ فارمَرَن چھِ دِوان ایز پٔر ڈِمانٛڈ، کانٛہہ نِیہِ 10 گرام، کانٛہہ نِیہِ 15 گرام۔ مگر اَتھ چھُ پَتہٕ گرٛیڈِنٛگ ہُنٛد تہِ حظ پٮ۪وان سۭتۍ سۭتۍ، تِکیٛازِ کانٛہہ بَچہٕ چھُ واریاہ چالاک آسان، سُہ چھُ یکدم گرٛوتھ کران۔ بِلکُل۔ اگر سُہ أتھۍ منٛز تھاوون، سُہ کرِ ڈیمیج ہُمن تہِ حظ۔ اچھا، سُہ چھُ یِمن کھٮ۪وان۔ تِکیٛازِ یہِ چھِ گوشت خور مچھلی، یہِ کھیٚیہِ پننِس، بٔڑ گاڈ کھیٚیہِ لۄکچہِ گاڈِ۔ ٹھیٖک۔ تَتھ چھُ اَسہِ بڑٕ خیال پٮ۪وان تھاوُن، اگر 5 گرامن منٛز 100 گرام گُرُن روزِ، سُہ نہ حظ تھاوِ ہُمن کینٛہہ، سُہ کرِ ڈیمیج۔ اچھا۔ اس لیے چھُ اَسہِ پوٗرٕ تہِ خیال تھاوان گرٛیڈِنٛگ ہُنٛد تہِ۔ گرٛیڈِنٛگ ہُنٛد، صفٲیی ہُنٛد تہٕ فیٖڈُک۔ ییٖتِس کالس حظ یہِ 50 گرام ایبو گژھِ، تَمہِ پتہٕ چھُنہٕ اَسہِ پرواے، تَمہِ پتہٕ چھُ پٮ۪وان گرٛیڈِنٛگ ہُنٛد خیال تھاوُن، ییٖتِس کالس یہِ 250 گرام گژھِ۔ 250 گرام گٔے یہِ، پتہٕ چھِ أسۍ مُختٔلِف یوٗنٹن، تُہۍ چھِو وٕچھان سرینگرس منٛز چھِ أسۍ سوزان یا تھرٛوٗ آوُٹ ویلی چھِ أسۍ سوزان یا کُنہِ تہِ جایہِ ییٚتٮ۪تھ ییٚتٮ۪تھ اَسہِ ڈِمانٛڈ آسہِ، ییٚتٮ۪تھ زَن یہِ ٹوٗرِسٹ رِزارٹ آسہِ، توٚتَن چھِ گورمٮ۪نٛٹ یوٗنِٹ چھِ یا پرٛایویٹ یوٗنِٹ چھِ، أسۍ ہسا چھِ یِمَن یہِ سپلاے کران۔ چوٗنٛکہِ ہیچری منٛز بوزو أسۍ کہِ 12 پٮ۪ٹھ 18% چھِ مورٹیلٹی ریٹ اَتھ، یعنی مرنُک حظ یہِ شرح اموات۔ تہٕ یۄس زَن تُہُنٛد یہِ سٹیج چھُ، ییٚتہِ کیٛاہ چھُ تۄہہِ حظ روزان؟ وٕچھِو سر، سُہ چھُ اِنِشَل سٹیج اَتھ آسان، تَتھ منٛز چھُ شرح اموات روزان زیادٕ، تِکیٛازِ تۄہہِ چھو پَتہ، یُس یہِ ایگ چھُ آسان، اَتھ چھِ، تُہۍ وٕچھِو أنٛدرٕ کَنہِ تہِ وٕنۍ سر، یُس تۄہہِ پِکِنٛگ چھِ، اَتھ منٛز چھُ گژھان تھوڑا بہت، اَتھ گژھِ نہٕ بیٚیِس ٹھوٗلَس زیٖر لَگٕنۍ کینٛہہ، یہِ چھُ واریاہ نوزُک حظ آسان۔ اوٚتام چھِ ہٮ۪کان مارٹلٹی ریٹ روٗزِتھ، مگر اَمہِ پَتہٕ چھَنہٕ مارٹلٹی ریٹ حظ روزان حظ یہِ کینٛہہ، 18%، 10%، 15% کینٛہہ۔ اچھا۔ اَمہِ پَتہٕ چھِ واریاہ واریاہ کَم، یوٗتاہ یوٗتاہ یہِ بَڑِ، تیوٗت چھُ مارٹلٹی ریٹ تہِ کَم حظ گژھان۔ تہٕ کَمَن چیٖزَن چھُ تیوٗتاہ بیٚیہِ پٮ۪وان خیال تھاوُن، چاہے سُہ صفٲیی ہُنٛد فُقدان نِمو أسۍ یا باقٕے اموٗرات چھِ، ییٚمہِ سۭتۍ زَن بِلکُل، اَسہِ چھُ خاص کر اَتھ صفٲیی ہُنٛد پٮ۪وان، اَتھ گژھِ سِلٹ حظ زیادٕ سَمُن کینٛہہ، نہ گژھِ سِلٹی آب، واٹر یُن کینٛہہ۔ تِکیٛازِ مارٕچ اپریلَس منٛز چھُ، تُہۍ چھِو وٕچھان، ییٚمہِ ساتہٕ یہِ چھُ آسان موسِم خراب، پَتہٕ چھُ یِمَن بالٲیی علاقَن ہُنٛد یہِ روٗدٕ ووٗنۍ وَسان بۄن۔ اَتھ چھُ باضٲبطہٕ اَسہِ خیال، تِکیٛازِ قۄدرَتَن چھُ ییٖژہن اَسہِ عنایت کٔرمٕژ، یُس زَن یہِ اَسہِ سپرِنٛگ واٹر چھُ یَتھ۔ یَتھ چھُنہٕ سٹریٖم واٹر کینٛہہ۔ اگر سٹریٖم واٹر آسہِ، تیٚلہِ نہ حظ روزِ ہے یوٗت بوٚڑ فارم یوٗت کامیاب کینٛہہ۔ تَوَے چھُ یہِ کہِ یِمو فارِنَرو اَسہِ ییٚتٮ۪تھ یہِ سِلیکٹ کوٚرمُت، یوٗت بوٚڑ یہِ ایشیاہَس منٛز نمبر 1 فارم، تِکیٛازِ because یَتھ چھُ سورس آف واٹر چھُ یَتھ سپرِنٛگ واٹر، کۄکَرناگ واٹر۔ یہِ چھُ آلریڈی صاف شفاف۔ چٮ۪نہٕ خٲطرٕ تہِ، یوٗز کرنہٕ خٲطرٕ تہِ، گاڈن ہٕنٛدِ خٲطرٕ تہِ۔ اس لیے چھُ اَسہِ پوٗرٕ خیال پٮ۪وان تھاوُن یِمن، سِلٹ گژھِ نہٕ یِمن حظ گژھُن کینٛہہ، تِکیازِ سِلٹ گٔے یِمن، یِمن چھِ لۄکٕٹۍ گِلٕز آسان، یِمن کَن أسۍ کٲشِر پٲٹھۍ حظ وَنو۔ بِلکُل۔ اگر یِمن سِلٹ کَنن منٛز پیوٚو، یِم گژھن ڈیمیج، یِمن گژھِ أچھ تہِ کٲنۍ، یِمن ہیٚکہِ یہِ حظ گِلزن منٛز تھوٚپ یِتھ، یِم چھِ آٹومیٹِکلی مران۔ منظور صٲب، واریاہن گاڈن وٕچھ مےٚ یِمے ژٔپۍ ہی زن پٮ۪ٹھٕ، یِم زن باسے زخمی گٔمژٕ۔ یس سر۔ یہِ کیٛاہ وجہ چھُ؟ یہِ چھا کانٛہہ بٮ۪مٲرۍ؟ نہ سر، یہِ چھا کانٛہہ، یِمن، یہِ کیٛاہ بہٕ چھُس سر، وٕنکیٚس چھِ أسۍ فیٖڈ حظ دِوان، تُہۍ وٕچھِو ییٚمہِ ساتہٕ یہِ بٔڑ گٲڈ، مےٚ ووٚن گۄڈٕ کوٚر مےٚ عرض، یہِ بٔڑ گٲڈ تہٕ لۄکٕٹ گٲڈ۔ اگر اَتھ منٛز یہِ بٔڑ گٲڈ آسہِ، اگر مےٚ ٹایمَس پٮ۪ٹھ فیٖڈ واتہِ، یہِ ہیٚکہِ، ییٚمہِ ساتہٕ یہِ بایِٹ کران چھِ گٲڈ، فیٖڈ تُلان چھِ، أمِس چھِ دَنٛد حظ آسان واریاہ أنٛدرٕ تیز۔ اگر أمِس أنٛگٕج تہِ رَٹو، یہِ دِیہِ اَتھ زٕل اَسہِ۔ أمِس چھُ لگان اَتھ زخم، پَتہٕ چھِ أسۍ اَتھ زخمَس أمِس علاج کران، اَتھ چھِ أسۍ أمِس باضٲبطہٕ ٹریٖٹمٮ۪نٛٹ کران، اَمہِ سۭتۍ چھُ یہِ گژھان، باقٕے چھُنہٕ یہِ ڈیمیج، یہِ چھُنہٕ یہِ حظ یہِ ڈِزیٖز وِزیٖز چھَنہٕ یہِ کینٛہہ۔ نہ، بعض اوقات چھِنہ دَپان کہِ آسمٲنۍ جانوَر تہِ ہسا چھِ آ، سُہ چھُ ییٚمِس أسۍ سُہ کِنٛگ فِشَر چھِ وَنان، ییٚمِس حظ أسۍ وَنان چھِ گاڈٕ برٛٮ۪کھ کٲشِر پٲٹھۍ۔ سُہ گاڈٕ برٛٮ۪کھ چھُ وقتاً فوقتاً کہِ آز اگر أسۍ تُہۍ وٕچھِو کَورِنٛگ نٮ۪ٹ حظ چھِ أسۍ یَپٲرۍ چھِ اَسہِ کَورِنٛگ نٮ۪ٹ تھٲومٕتۍ، اَمی خٲطرٕ کہِ یُس زَن یہِ گاڈٕ برٛٮ۪کھ یی، سُہ چھُنہٕ ڈیمیج منٛز دِگہٕ دِوان کینٛہہ۔ آز چھِ اَسہِ ییٚمہِ موسمہٕ موٗجوٗب پٮ۪وان سُہ تھوٚد تُلُن، کیٛازِ شیٖن چھُ پٮ۪وان۔ اگر اَسہِ یہِ شیٖن اَتھ کَورِنٛگ نٮ۪ٹَس پٮ۪ٹھ پیٚیہِ، یہِ حظ وَسہِ بۄن، یہِ کَرِ آکسیجن پرٛابلِم اَسہِ، اَسہِ گژھِ سٹاک ڈیمیج۔ اس لیے چھُ پٮ۪وان اَسہِ وَنٛدَس یہِ تھوٚد تھاوُن تُلِتھ۔ اَتھ منٛز چھُ کُنہِ کُنہِ گاڈِ، تِکیٛازِ تِم تہِ چھِ یہِ حظ یہِ مایگرنٹ بٲرڈٕس، تِم تہِ چھِنہٕ ییٚتہِ کنٹِنیوٗ روزان کینٛہہ۔ وۄنۍ یِن تِم مارچَس منٛز زیادٕ یور۔ البتہ کانٛہہ چھُ ییٚتہِ آسان، سُہ چھُ ہٮ۪کان یِمن یہِ حظ یہِ تَمہِ ساتہٕ یہِ ژوٚپ ووٚپ دِتھ، تَمہِ سۭتۍ چھُ یہِ زخم ہٮ۪کان گٔژھِتھ۔ وۄنۍ گوٚو کُنہِ وقتہٕ مِس ہیٚکہِ گٔژھِتھ، کُنہِ وقتہٕ مُلٲزِم ژاو اُکُن یِکُن، سُہ ہیٚکہِ تَمہِ ساتہٕ دِگہٕ دِتھ گاڑِ شِکار کٔرِتھ، تَمہِ ساتہٕ ہیٚکہِ کٔرِتھ۔ بہرحال، سید منظور احمد گیلانی صٲب، تُہُنٛد کرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مُدلل زان دِنہٕ باپتھ۔ السلام علیکم۔ السلام علیکم، وعلیکم، شُکریہ۔ دوستو، یتھ پروگرامس متعلق اگر تُہۍ پنٕنۍ راے یا مشورٕ اسہِ تام ٲسِو یژھان واتناوُن، تُہۍ ہیٚکِو تُہۍ بذریعہ ای میل اسہِ تام واتنٲوِتھ۔ سٲنۍ ای میل پتہ چھِ ddksrinagar@yahoo.com، بیٛاکھ ای میل پتہ چھُ ddksrinagar@gmail.com۔ دوستو، أتھۍ سۭتۍ ووت سانہِ أزکہِ پروگرامُک وقت تہِ اند۔ انشاء اللہ تعالیٰ کرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام دِیِو اجازت۔ السلام علیکم۔